السلام علیکم dear students, welcome back in class 8th science. Today we'll continue the chapter stars and solar system. In last three classes we have given the introduction and learn about the stars. Now today we'll learn about another heavenly body, that is moon. آز پرو أسۍ زوٗنہِ مُتعلِق۔ زوٗن چھِ اکھ سُہ قُدرتی سیٹلایٹ اکھ، یُس أسۍ آسمانَس پٮ۪ٹھ بوزنہٕ یِوان چھِ۔ یہِ چھِ زٔمیٖنَس أنٛدۍ أنٛدۍ رِوالو کران، یِتھ کٔنۍ زٔمیٖن آفتابَس أنٛدۍ أنٛدۍ نَژان چھِ، یِتھَے پٲٹھۍ چھِ زوٗن زٔمیٖنَس أنٛدۍ أنٛدۍ نَژان۔ یُس سرفیس آف the moon چھِ، یہِ چھِ رَگٕڈ سرفیس، یہِ چھَنہٕ پلین سرفیس کینٛہہ۔ یِتھ کٔنۍ زٔمیٖنَس پٮ۪ٹھ أسۍ کوہ وٕچھان چھِ، یِتھ پٲٹھۍ چھِ زوٗنہِ پٮ۪ٹھ تہِ بٔڑۍ بٔڑۍ کوہ آسان۔ بیٚیہِ چھِ اَتھ کھۄڑ تہِ واریاہ سٔنۍ اَتھ منٛز۔ زوٗنہِ پٮ۪ٹھ یُس گریوِٹیشنل فورس چھُ، ایز کمپیٲرڈ ٹُو أرتھ ییٚلہِ وٕچھو، سُہ چھُ واریاہ لو، سُہ چھُ لگ بگ 1/6 اَمیُک، یعنی شیٚیِم حصہٕ چھُ زٔمیٖن نِش گریوِٹیشنل پُل۔ تہٕ یُس ایٹماسفِیَر چھُ یَتھ زٔمیٖنَس پٮ۪ٹھ، یِتھ پٲٹھۍ چھُنہٕ زوٗنہِ پٮ۪ٹھ ایٹماسفِیَر کینٛہہ۔ یِتھَے پٲٹھۍ یُس زوٗن چھُ، زوٗنہِ چھُ اَکھ سایڈ روزان ہمیشہِ آفتابسٕے کُن، بیٛاکھ سایڈ چھُس روزان ڈارٕک سایڈ۔ یعنی یُس اَتھ ڈے سایڈ چھُ، تَمیُک ٹیمپریچر چھُ لگ بگ 110 ڈگری سیلسیس آسان، تہٕ نایٹ سایڈُک ٹیمپریچر چھُس لگ بگ آسان -150 degree Celsius. That is why کہِ اَتہِ چھَنہٕ لایف تہِ پاسِبٕل کینٛہہ، ییٚلہِ نہٕ ایٹماسفِیَر تہِ اوسُس کینٛہہ، ویدر کنڈِشن یعنی ٹیمپریچر تہِ چھُنہٕ اَتھ ٹھیٖک کینٛہہ۔ ٹیمپریچر چھُ 110 ڈگری سیلسیس، بیٚیہِ چھُس -150 ڈگری سیلسیس۔ أسۍ وٕچھان چھِ یہِ زوٗن یُس چھُ، یہِ چھِنہٕ اَسہِ یِتھَے پٲٹھۍ یعنی أکسٕے شیپہِ منٛز بوزنہٕ یِوان دۄہَے دۄہَے کینٛہہ۔ کُنہِ ساتہٕ چھِ یہِ آسان کرٛیسَنٹ یعنی سُہ ژٔنٛدُر، کُنہِ ساتہٕ چھِ یہِ نٮ۪صٕف زوٗن آسان، ہاف موٗن آسان، کُنہِ ساتہٕ چھِ فُل موٗن آسان، کُنہِ ساتہٕ چھِ یہِ ٹوٹل ڈِسایپِیَر۔ یِتھ پٲٹھۍ چھِ أسۍ وٕچھان ڈِفرنٛٹ فیزز آف موٗن۔ یِم کٔہۍ چھِ بَنان؟ Let's see. وٕچھِو سا، یُس موٗن آسان چھُ، it is non-luminous body. Non-luminous body چھِ أسۍ تَتھ باڈی وَنان یَتھ نہٕ پَنٕنۍ لایٹ آسہِ کینٛہہ۔ So therefore it reflects the light of the sun. یہِ چھِ آفتابٕچ لایٹ اَسہِ رِفلیکٹ کَران۔ اَتھ چھِنہٕ پَنٕنۍ لایٹ کینٛہہ، یہِ چھِ آفتابٕچ لایٹ یِژ پٲرۍ اَتھ پٮ۪ٹھ پٮ۪وان چھِ، تِژ پٲرۍ چھِ یہِ رِفلیکٹ کَران کوکُن؟ اَتھ زٔمیٖنَس کُن۔ یِژ پٲرۍ یہِ زٔمیٖنَس کُن اَتھ رِفلیکٹ کَران چھِ، أسۍ چھِ سُے پارٹ وٕچھان یُس پارٹ رِفلیکٹ زٔمیٖنَس کُن لایٹ کَرِ۔ ییٚمہِ دۄہ نوٚو نیو موٗن ڈے آسہِ، یعنی ییٚمہِ دۄہ نوٚو زوٗن بَنہِ، یَتھ أسۍ وَنان نوٚو زوٗن بَنہِ، تَمہِ دۄہ کیٛاہ چھُ گژھان؟ موٗن، زوٗنہِ ہُنٛد یُس ڈارٕک سایڈ آسان چھُ، that faces towards the earth، یُس ڈے سایڈ چھُ آسان، سُہ چھُ ٹُوٲرڈٕس the آسان سَن۔ تہٕ یِتھ پٲٹھۍ رِفلیکٹِڈ لایٹ چھِنہٕ زٔمیٖنَس پٮ۪ٹھ پٮ۪وان کینٛہہ، اَسہِ چھِنہٕ یہِ زٔمیٖنَس پٮ۪ٹھ زوٗن یِوان بوزنہٕ کینٛہہ۔ آن the next day, دوٚیمہِ دۄہ کیٛاہ چھُ گژھان؟ خٲلی چھِ أسۍ وٕچھان کرٛیسَنٹ پارٹ، یعنی سُہ لۄکٕٹ ڈِسک، سُے اَکھ پیوٗنٛت چھُ کَران کٲم، سُے چھُ کَران رِفلیکٹ لایٹ زٔمیٖنَس کُن۔ That is why کہِ اَسہِ چھُ یِوان سُہ کرٛیسَنٹ پارٹ تَمیُک بوزنہٕ۔ After new moon day, crescent moon چھُ اَسہِ بوزنہٕ یِوان۔ یُس یہِ ژٔنٛدُر آسان چھُ، یَتھ أسۍ کرٛیسَنٹ وَنان چھِ، it goes on increasing every day. یہِ چھُ دۄہ کھۄتہٕ دۄہ بَڑان، till on the 15th day، یعنی 15ہمِس تام چھُ یہِ بَڑان، 15 دۄہَن تام چھُ یہِ بَڑان۔ تہٕ اَمہِ دۄہ کیٛاہ سا چھُ، ییٚلہِ 15ہِم دۄہ واتان چھُ، اَمہِ دۄہ چھُ اَسہِ full bright face of the moon visible گژھان۔ اَمہِ دۄہ چھُ پوٗرٕ اَسہِ زوٗن بوزنہٕ یِوان، کیٛازِکہِ اَمہِ دۄہ چھُ زوٗن آسان، زٔمیٖن آسان in between sun and moon، یعنی زٔمیٖنٕے چھِ آفتابَس تہٕ زوٗنہِ درمیان آسان، تہٕ أسۍ چھِ وٕچھان یہِ پوٗرٕ ڈے سایڈ یُس موٗنُک آسان چھُ، سُہ چھُ اَسہِ پوٗرٕ وِزِبٕل گژھان زٔمیٖنَس پٮ۪ٹھ۔ تہٕ اَتھ چھِ أسۍ وَنان فُل موٗن ڈے، اَتھ چھِ أسۍ وَنان فُل موٗن ڈے۔ تہٕ یُس یہِ گرٛیجؤلی اِنکرٛیٖز گژھان چھُ، آستہٕ آستہٕ ژٔنٛدُر پٮ۪ٹھ فُل موٗن بَنان چھُ، اَتھ چھِ أسۍ وَنان ویکسِنٛگ آف the moon. اَتھ کیٛاہ چھِ وَنان؟ The waxing of the moon. After full moon day, reflected part of the moon goes on decreasing. یُس رِفلیکٹِڈ پارٹ چھِ ڈِکریٖزِنٛگ گژھان، دیرفور یُس أسۍ زوٗن چھِ وٕچھان، یہِ چھِ آستہٕ آستہٕ باسان اَسہِ کم گژھان۔ This decreasing Decrease in the bright disk of the moon is called waning of the moon. یعنی اِنکرٛیٖزِنٛگَس چھِ أسۍ وَنان ویکسِنٛگ آف the moon, ڈِکرٛیٖزِنٛگ یِژ پٲرۍ گژھان چھِ، اَتھ چھِ أسۍ وَنان waning of the moon. It goes till next 15 days. یِم کمِنٛگ 15 ڈیز توٚتام چھِ روزان یہِ ڈِکرٛیٖز گژھان، تہٕ پَتہٕ چھِ اَتھ بَنان بیٚیہِ نِو موٗن۔ یِتھ پٲٹھۍ وٕچھ اَسہِ، گۄڈٕ وٕچھ اَسہِ نِو موٗن، پَتہٕ وٕچھ اَسہِ کرٛیٖسَنٛٹ موٗن، پَتہٕ وٕچھ اَسہِ ہاف موٗن، پَتہٕ وٕچھ اَسہِ full moon. The waxing and the waning of the disk of the moon as the moon revolves round the earth is called phases of the moon. أتھۍ چھِ أسۍ وَنان، یُس یہِ بَڑُن تہٕ گَٹھُن، اَتھ چھِ أسۍ وَنان پھیزِز آف the moon, یعنی وینِنٛگ تہٕ ویکسِنٛگ یُس اَتھ گژھان چھِ، اَتھ چھِ أسۍ وَنان فیزِنٛگ آف the moon. یُس یہِ موٗن چھُ، it revolves round the earth, یہِ چھِ زٔمیٖنَس أنٛدۍ أنٛدۍ نَژان، and the earth revolves round the sun, یُس یہِ أرتھ چھُ، یہِ چھُ آفتابَس أنٛدۍ أنٛدۍ نَژان۔ During revolution round the sun یُس گژھان چھُ أرتھَس، اَمہِ سۭتۍ چھِ گژھان زوٗنہِ ہٕنٛز تہِ رِوالویشَن کَتھ أنٛدۍ أنٛدۍ؟ آفتابَس أنٛدۍ أنٛدۍ تہِ۔ یعنی زوٗن نَژان چھِ زٔمیٖنَس سۭتۍ سۭتۍ آفتابَس أنٛدۍ أنٛدۍ تہِ چھِ یہِ پَنٕنۍ گردش پوٗرٕ کَران۔ یُس یہِ زوٗن چھِ آسان، اَتھ چھِ لَگان سیم ٹایم روٹیشنَس تہِ تہٕ رِوالویشنَس تہِ۔ یعنی پَنٕنۍ روٹیشَن یُس کَران چھِ راوُنٛڈ it's own axis, تیُتُے ٹایم چھُ أمِس لَگان روٹیشنَس تہِ، تیُتُے ٹایم چھُ رِوالویشَن کَران، یُس اَتھ زٔمیٖنَس أنٛدۍ أنٛدۍ چھِ کَران رِوالویشَن، اَتھ چھِ لَگان أمِس سیم ٹایم۔ اَتھ چھِ لَگان أمِس 27 into 1/3 days. But یُس یہِ زٔمیٖن چھِ آسان، it revolves round the sun ahead than the moon. یہِ چھُ زوٗنہِ بَنسبتہِ برٛونٛہہ کُن، یعنی تٔمِس برٛونٛہہ پَہنَس زوٗنہِ آفتابَس أنٛدۍ أنٛدۍ نَژان۔ تہٕ اَمہِ سۭتۍ کیٛاہ چھُ گژھان، یُس أسۍ ٹایم زٔمیٖنَس پٮ۪ٹھ کَلکُلیٹ کَران چھِ أمۍ سُنٛد رِوالویشَن، سُہ چھُ 29 into 1/2 days، یعنی 29.5 دۄہ چھِ أسۍ یہِ زٔمیٖنَس پٮ۪ٹھ کَلکُلیٹ۔ اَمہِ سۭتۍ چھِ أسۍ سُہ زٔمیٖنَس پٮ۪ٹھ یُس أسۍ لیونار کیلنڈر چھُ، سُہ چھِ أسۍ اَمی سۭتۍ کَلکُلیٹ کَران۔ اِوٕن کہِ اِسلامی کیلنڈر تہِ چھِ أسۍ أتھی پٮ۪ٹھ بَناوان، یعنی کہِ أسۍ وٕچھان اِسلٲمی کیلنڈرَس منٛز کانٛہہ چھِ أسۍ 29 دۄہ نِوان رٮ۪تھ، کانٛہہ چھِ أسۍ 30 دۄہ رٮ۪تھ نِوان۔ یِتھ پٲٹھۍ وٕچھان چھِ أسۍ یہِ، یعنی یِتھ پٲٹھۍ چھِ وٕچھان زوٗن کٔژ چھِ رِوالو گژھان کَتھ أنٛدۍ أنٛدۍ؟ زٔمیٖنَس أنٛدۍ أنٛدۍ۔ تہٕ یِتھ پٲٹھۍ چھِ different phases of the moon complete کَران۔ یِتھَے پٲٹھۍ ووت یہِ آزُک کلاس اَنٛد۔ سَمکھو بیٚکِس کلاسَس منٛز۔ ٲسِن اِجازت۔ خدا حافظ۔